ییٚتہِ کیٛاہ یِم پَلو وَلو چھِکرٲیِتھ، کُرسی وُرسی چھِکرٲیِتھ؟ اِقرا جانے، اِقرا جانے، ہے، اِقرا۔ اِقرا جانے! دِلبر مےٚ کٔرِتھم جٲدِ ولو آر پلن تل۔ دِلبر مےٚ کٔرِتھم جٲدِ ولو آر پلن تل۔ کوٚرتھم مےٚ جِگرس پار ولو۔ ہاں، تاوَن پیوٚو أمِس بُجہِ، أمۍ لٲگنَس بہٕ مُصیٖبتَس۔ گَرا چھَم ژھانٛڈان ناس، گَرا چھَم تھاوان باٹھ کَرنہِ ییٚتہِ۔ مُصیٖبتَس لوٚگُس، أمۍ تھٲونَس بہٕ ناشتہٕ پٮ۪ٹھ ییٚتہِ دِنوٕنۍ۔ ترٛٹھ پیٚیہِ أمِس، مَرِ ہے گانٛد، گژھِ ہے دفعہ۔ شاباش۔ ہے، کیٛاہ سا؟ کیٛاہ سا، وُنہِ مۄکلووُتھ نا ژےٚ؟ ہے، بہٕ ہسا چھُس کران کٕت کٕتاہ یِمن، وۄنۍ کیٛاہ کرس؟ ژٕ وَن تہٕ مےٚ، ہٮ۪کہٕ تہِ مۄکلے مےٚ۔ مےٚ چھِ پنٕنۍ مُصیٖبت۔ رٮ۪تس بِہُن یوٗرۍ۔ ہے، وۄنۍ کیٛاہ کرٕ؟ ژٕے وَن تہٕ مےٚ۔ پنٕنۍ کِنۍ چھِ دِوان ٹاسا ٹاسا۔ مےٚ وَن تہٕ ژٕ اکھ کَتھ۔ ہاں۔ رِزلٹ حظ چھُے درٛامُت۔ ہے، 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 مےٚ ما مار، ہو۔ مےٚ آسی پننُے ہارٹ ووتمُت میادس منٛز، مارا ما وارے۔ ہے، مےٚ وَن تہٕ ژٕ۔ آیے، آیے، ہے، ہے، شامت پانہٕ، ہے پھرے۔ پانہٕ أمِس ہسا رَسان دَب۔ ہے، ہے، شامت ہے پھریم۔ بٔلۍ ووٚنمَس۔ ایگزام ووت یِنوے نژ کھو، فیل یِن گژھ کھو بال یارو، او بال یارو۔ ایگزام ووت یِنوے نژ کھو، فیل یِن گژھ کھو بال یارو، وے بال یارو۔ بایولوجی پیپرس یی زیٖرو، تیٚلہِ نا چھُکھ ہیٖرو میون یے، ہا میون یے۔ ایگزام ووت یِنوے نژ کھو، فیل یِن گژھ کھو بال یارو، او بال یارو۔ ایگزام ووت یِنوے نژ کھو، فیل یِن گژھ کھو بال یارو، وے بال یارو۔ ہا! نا بہٕ کَرا، ژٕ کیٛاہ کَرنہِ کھوٚتمُت؟ وَس بۄن، وَس بۄن۔ بہٕ نہ وَسے نہٕ بۄن۔ ہے، وَس بۄن ہا۔ وَس بۄن۔ کُلہِ پٮ۪ٹھ بۄن در۔ بہٕ نہ وَسے۔ بہٕ نہ وَسے۔ وَس بۄن۔ بہٕ نہ وَسے نہٕ۔ وَس، ژٕ کیٛازِ کُلِس کھوٚتمُت؟ اگر بہٕ پاس اوسَے، اچھا۔ وَسے بہٕ سیوٚد بۄن۔ اچھا۔ اگر مےٚ ہیوٚر بہٕ اوسُے کینٛہہ، اچھا۔ بہٕ لگاوے یپٲرۍ وۄٹھ۔ ہے، وَس بۄن۔ وَس بۄن، وَس بۄن، وَس یپٲرۍ بۄن۔ وَس یپٲرۍ بۄن۔ لوگا، رِزلٹ آ چھی۔ میون نامے عمل، پکھ ژٕ گرٕ۔ پکھ ژٕ گرٕ۔ یوت چھُکھ وَنان قتل، بہٕ ہا دِمے گرٕ دٲرِتھ۔ ژےٚ دِمو کۄلہِ منٛز ژےٚ پٮ۪ٹھٕ لَتہٕ۔ پکھ وۄنۍ گرٕ۔ ہے، ہے، ٹوٗپۍ کیٛاہ پیٚیَم کَلہٕ پٮ۪ٹھ؟ ہے، ژےٚ مون اَسہِ مےٚ پٮ۪ٹھ جواب دیٖدی، ہے۔ ہے، اگر ہا فیل درٛاو، بہٕ ہا کَرَکھ کھڑ کَنۍ کَڑَکھ۔ تِم چھِ أنٛزے میٛٲنۍ ٹوٗپۍ تھاوان سیوٚدُے۔ ہے، مےٚ حظ چھِ وَنان اَنُن کَنۍ۔ ہے، ژےٚ اَنتھ بہٕ تنٛگ، ہے۔ ہے، اَدٕ کیٛاہ لَنٛگ کَڑٕ اگر نہٕ پاس اوسُس۔ جنٛگہِ نا ژٔٹِتھ ترٛاوٕ تھپھ یَلہٕ۔ یہِ کٔمۍ چھُنَے اوٚنمُت؟ یہِ چھُ اوٚنمُت مےٚ، یہِ چھُ میون خوٗن۔ ہے، تھپھ ترٛاو یَلہٕ، ہے۔ ژےٚ موتَس بہٕ أتھۍ پٮ۪ٹھ۔ ہے، موتَس أتھۍ پٮ۪ٹھ۔ کھڑ، بیٚیہِ کھڑ، موتَس أتھۍ پٮ۪ٹھ۔ ہارٕے چھِنہٕ یِوان۔ ہے، شاہد صٲبا۔ وَن ہے۔ ہے، مےٚ وَن تہٕ، ژےٚ وُچھتھا رِزلٹ، وُچھتھا پَنُن ژےٚ؟ ہے، مےٚ نا وُچھ نہٕ، ژےٚ وُچھتھا ہے؟ ہے، شُکُر ہا خۄدا کُن، بہٕ ہسا تھدِ پاس۔ ہے، یہِ کُس چھُ ہے؟ ہے، یہِ چھُ مےٚ یار ہے۔ ہے، تُل أمۍ سٕنٛدِس رِزلٹَس دِ نظر ہے۔ ہے، ییٚکیٛاہ، دِم سا، ہے، ییٚکیٛاہ اَکھ مِنٹ سا۔ وَن سا رول نمبر ہے۔ لیکھ 3012 ہے۔ 3012، بیٚیہِ؟ ہے، بہٕ کیٛاہ مُلکُک رول نمبر وَنے ژےٚ ہے؟ ہے، اَکھ کیٛاہ گاش دَپان ژےٚ؟ ہے، باقٕے سا۔ افسوس۔ ہے، مےٚ حظ گۄڈَے پتہ۔ ہے، ہے، ٹٲٹھ سا، گۄڈٕ مہ سا کر، یَتھ مہ سا لاے ژٕ۔ کیٛازِ؟ ہے، دوٚپمَے ہسا، ہسا چھِ ٹاپر، مےٚ ہسا چھِ اَصٕل مارکس۔ اَصٕل مارکس؟ پاس۔ تہٕ نیر گژھ گرٕ، ژےٚ کیٛازِ کوٚرُتھ افسوس ہے، گژھ گرٕ ہے۔ ہے، ہے، ژےٚ ساتہٕ مورکھ نا چھِ ژےٚ، ہے؟ وَلہٕ ہے، ہے؟ مِٹھاے لِفافہٕ ہے۔ کیٛاہ تھوٚو تَمہِ کَنہِ ٹوپہِ عزت؟ بیٚیہِ چھُکھا ژھانٛڈان مِٹھاے، پَکھ گرٕ۔ ہے، ہے۔ پَکھ یَپٲرۍ گرٕ۔ مِٹھاے لِفافَس پٮ۪ٹھ کِرکَٹ۔ ہے، پَکھ گرٕ، پَکھ گرٕ، گرِ اَنہِ دِمَے مِٹھاے۔ پَکھ گرٕ۔ ہے، ژٕ ہا چھُکھ بَڑٕ بیکل، ہے، مےٚ دوٚپ ژٕ وَنَکھ خبر کیٛاہ، ژٕ ہا چھُکھ بیکل، ہے۔ ہے، دوٚپمَے، ہے، دوٚپُے، ہے، ژٕ کیٛاہ کران اَتہِ؟ ہے، بُجی، ییٚتہِ چھُے نہ اَسہِ سۄکھ۔ ہے، اَتہِ ما چھے نہ اَسہِ پوٗرۍ تھٲومٕژ مِہِنۍ، تَوَے چھُکھ اورٕ کھوٚتمُت۔ ہے، کَتھ چھے بہٕ ہسا ژھانٛڈان، ژٕ کَتہِ رَٹَکھ چاہ؟ ہے، تَلا بۄن وَس اَتہِ۔ ہے، بُجی، ہے، بۄن تہِ کَتہِ دٲرۍ؟ ہے، تَلا جلدی تَلا وَس بۄن۔ ہے، ترٛکھ دۄہَے آسان پَتَے۔ ہے، میٛانہِ خۄدایا۔ اے میٛانہِ خۄدایہِ، گُپنَن اوس پھل ترٛاوُن۔ ٹوٹھا، ٹوٹھا۔ ہو۔ رِزَلٹ درٛامُت، دِیِو رِزَلٹ کیٛاہ چھُے؟ رِزَلٹ چھُ درٛامُت، ژےٚ کر بوٗزُتھ؟ اوٚتام۔ أکیٛاہ، نیرِ دَپہِ دیٖدی وَنہِ، دیٖدی وَنہِ رِزَلٹ چھُ درٛامُت۔ ہاے گاسہٕ أتی، بہٕ تہِ وٕچھے۔ اِقرا جانَے، اِقرا۔ اوٗرۍ یہِ۔ اِقرا جانَے۔ دِل چھُم تَمان۔ وَن ابا جان، کیٛاہ دٔلیٖل؟ دوٚپمَے، یِم ہا چھِ وَنان خلق، رِزَلٹ چھُ درٛامُت، ژےٚ وٕچھنوتھا کُنہِ جایہِ رِزَلٹ؟ درٛامُت چھا؟ اَہَن نَتہٕ کیٛاہ؟ پٮ۪ٹھَے چھُم دِل تَمان، بہٕ وٕچھِ ہا چون رِزَلٹ۔ ژٕ وَن تہٕ مےٚ۔ کَتہِ وٕچھے ییٚتہِ رِزَلٹ؟ کیٛاہ حظ؟ مےٚ کَتہِ چھُ بوٚڑ فون؟ بہٕ گژھٕ ویسہِ ہُنٛد وٕنی، بہٕ وٕچھِ نہٕ، بہٕ وٕچھناوَے تٔمسٕے اَتہِ۔ آ، نیر گژھ ژٕ جلدی۔ اَدٕ کیٛاہ، ٹھیٖک چھُ، بہٕ یِمہٕ۔ نیر گژھ اورَے، آ۔ دِل چھُم تَمان، میٛانہِ خۄدایا، مےٚ گٔژھٕم پاس گژھٕنۍ، أمۍ سٕے پٮ۪ٹھ چھَم آس۔ ساد اشرف واد نہیں مانانی، او، واس دلبر کوت گوٚو۔ اِقرا جانَے، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ اَہَن، ژٕ چھَکھا ٹھیٖک پٲٹھۍ؟ ہے، خوابٕے اوسُے کوٚرمُت بُتھ۔ آز کَپٲرۍ لٔجِکھ ژٕ یَپٲرۍ؟ مےٚ اوسُے رِزَلٹ، تَوَے مےٚ اوسُے رِزَلٹ۔ رِزَلٹ چھُ درٛامُت؟ مےٚ تہِ فون پَنُن، بہٕ وٕچھِ رِزَلٹ۔ کَتھ کلاسَس چھُ رِزَلٹ؟ 10th کلاسَس۔ اَسہِ اوس نا اوترٕ 12th کلاسُک رِزَلٹ، بہٕ درٛایَس پاس۔ بیٚیہِ اَصٕل مارکٕس آے مےٚ۔ ہَتَے وٕچھ۔ گژھن آسٕنۍ اَصٕل مارکٕس۔ یہِ کیٛاہ دٔلیٖل؟ شٮ۪ن کِتابَن منٛز چھِ ژےٚ آمٕتۍ ژور واپَس۔ ہے، پَنُن مٲلۍ سُنٛد ناوٕے منٛدچھوتھ ژےٚ والُن۔ مےٚ نہ ٲس نہٕ ژےٚ پٮ۪ٹھ یِژھ اُمید۔ کیٛاہ کَرٕ وۄنۍ؟ میٛٲنِس مٲلِس ٲس نہٕ آز تہِ اُمید مےٚ پٮ۪ٹھ۔ اَدٕ ژٕ نَژِ نیر، ژٕ آس نَژان، ژٕ گژھکھ پاس پانَے۔ اَدٕ بہٕ نیرٕ وۄنۍ، مےٚ چھِ اَدٕ پیٛاران گَرِ۔ وَلہٕ چاے چٮ۪کھ وۄنۍ۔ اَدٕ بہٕ نیرٕ۔ وَلَے وَلَے۔ اَدٕ گژھِ ہے نا فیل۔ ییٚلہِ بایکَن پٮ۪ٹھ ٲس نَژان، سکوٗٹرَن پٮ۪ٹھ ٲس نَژان، اَتہِ کیٛاہ گژھٮ۪س؟ اوہ، پَتہٕ پانَس سۭتۍ آنٛگنَے۔ ساد اشرف واد نہیں مانا۔ ہے، یَپٲرۍ اِقرا۔ ہے۔ کیٛاہ؟ رِزَلٹ درٛاو نَے۔ اَوَے۔ ژٕ کیٛاہ؟ مےٚ ژور رِپیٖٹ۔ ہَے خۄدایا، ژٕ چھَکھ تَمہِ آیہِ وَنان ہے، زَن چھَکھ ژٕ گرٛیجویٹ کٔرِتھ ہے نوکری لٔجمٕژ۔ کۄلہٕ فیل گوٚو ژٕ، ٹھیلَے اوٚنُتھ ژےٚ یوٗرۍ۔ مگر شاید بہٕ چھَس پننہِ وٕنکیٚس پریشان۔ ہے، نیرے، فیل گوٚو ژٕ۔ بہٕ چھَس دَپان، بہٕ کیٛاہ گوٚو تِم مٲلِس ژَلہٕ ہم زیادٕ یورٕ ترٛاوٕ یَلہٕ۔ کَلَے ٲسِو نہٕ تَمہِ دۄہ تھوٚد تُلان، أسۍ ٲسۍ وَنان، اَکھ کوسچن ہٲیِو نا تُہۍ۔ تُہۍ نَے اوٚبجَکٹِو تہِ ٲسِو نہٕ اَسہِ ہاوان۔ آز ووٚنو نَے خۄدایَن وۄنۍ، اَتھ چھِ آسان یی۔ أسۍ گٔے کِنٛگ۔ کرنا شکایت بہٕ ونہٕ تو، کیٛاہ مےٚ لیوٗکھمُت تقدیٖرا، یی اوسا میٲنِس نصیٖبس، یی اوسا میٲنِس نصیٖبس۔ خۄداے میانہِ، مےٚ کیٛاہ گوٚو یَتھ قٕسمَتَس؟ اے خۄدایا، مےٚ محنت کَرے، مےٚ کیٛاہ گوٚو یَتھ؟ اے بہٕ کیٛاہ گوٚو تِم خۄدایا، تٔمِس بٕڈٕ مٲلِس، یا خۄدایا۔ اے بہٕ کَتھ خٲطرٕ روزٕ یَتھ دُنیاہَس منٛز وۄنۍ زِندٕ خۄدایا؟ یا بہٕ کیٛاہ گوٚو تِمن مٲلِس خۄدایا؟ تٔمِس بٕڈٕ مٲلِس آیہِ ٲسٕم آش مےٚ پٮ۪ٹھ۔ یا بہٕ کَمہِ خٲطرٕ روزٕ بہٕ دُنیاہَس منٛز زِندٕ میٛانہِ خۄدایا؟ بہتر چھُ زہرٕے کھیوٚن، بہٕ ڈاوُن یہِ دُنیا منٛز پانَے۔ نہ بوزان پامَے تہٕ نہ بوزان تانَے۔ زہر اوس مےٚ کٔمۍ تام تھوٚومُت۔ سُہ ہسا گۄڈٕ تھوٚومُت یِمو۔ اِقرا جان، یہِ کیٛاہ چھُکھ کوٚرمُت یورٕ مۄخصر زُو پَنُن؟ پَلو وَلو چھِ شِترٲومٕتۍ خوشی سۭتۍ۔ وَن تہٕ رِزَلٹ کیٛاہ اوس لالے؟ پٮ۪ٹھَے کٔرٕے مےٚ کٲم، گۄڈٕ گژھو یورٕ بیکری وٲلِس نِش، تٔمِس دوٚپُم برفی حظ 2-4 کِلوٗ تھٲیزِ تیار۔ دوٚپُن کیٛازِ؟ دوٚپمَس ہے مےٚ آسہِ کوٗر گٔمٕژ پاس۔ بوٗزتھا اِقرا جانٕے، گۄڈٕ شیٖرزِ یِم پَلو وَلو، پَتہٕ بِہزِ آرام سان۔ اِقرا جانٕے، اِقرا جانٕے، اِقرا جانٕے، اِقرا جانٕے، تَتھ وٲتۍ۔ اِقرا جانٕے، ژےٚ کیٛاہ کھیوٚوُتھ زہر؟ اے بھاے تہِ حظ چھُ گوٚمُت زہر، ژٕ تہِ گوٚمُت زہر۔ اے، اگر ژٕ بیل کھیٚکھ، ژٕ وٕچھ سیوٚدُے بہٕ کیٛاہ بیل، بہٕ کَتہِ مارا تہٕ مےٚ کُسُے روٗد یَتھ دُنیاہَس منٛز۔ اے، بہٕ گوٚوُس لاچار۔ مےٚ کُس دِ پَتہٕ سیوٚدُے۔ اے، اِقرا جانٕے، توٚت وۄتھ۔ اے، توٚت وۄتھ، اِقرا جانٕے۔ بہٕ تہِ نہ روزان أمِس سۭتۍ، اِقرا جانٕے۔ ژےٚ کَتہِ تھوٚوُتھ زہر؟ بہٕ تہِ نہ روزان۔ ودنا میانہِ۔